السلام علیکم دوستو، امید چھِ کشمیٖرٕکۍ سٲری لُکھ آسن ٹھیٖک۔ گۄڈٕنیتھ باسیو نہٕ مےٚ أتھۍ پٮ۪ٹھ کشمیٖرُک کانٛہہ لونڈے ٹھیٖک، کیازِ کہِ سوشل میٖڈیاہَس پٮ۪ٹھ گوٚو وایرل، فیاض سکارپیوَس کوٚرمُت خانٛدر، یعنی تٔمِس کٔمِس کورِ سۭتۍ کوٚرُکھ خانٛدر۔ تُہۍ ہیٚکِو وٕچھِتھ فوٹو تٔمِس شیروانی لگٲیِتھ۔ کیٛاہ یہِ چھا پوٚز فیاض سکارپیوَس کوٚرُکھ خانٛدر؟ یتھ ویڈیوَس منٛز چھِ أسۍ اتھ مُتعلق کتھ کرن وٲلۍ، یعنی کٔمِس سۭتۍ کوٚرہَس خانٛدر۔ امہِ برونٛہہ چھُو تۄہہِ یِہوٚے گُزٲرِش، یُس یہِ بٲے سٕنٛز چینل چھِ، یہِ کٔرۍزیو نہٕ سبسکرایب کینٛہہ، سوری، یہِ کٔرۍزیو سبسکرایب۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ یہِ فوٹو گوٚو سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، یعنی فیاض صٲبَس کوٚرمُت خانٛدر۔ أمِس باضٲبطہٕ شیروانی لگٲیِتھ، اصل پٲٹھۍ دستار لٲگِتھ، یعنی یہِ دبنگ آیَس منٛز اصل پٲٹھۍ مہراز سٕنٛدۍ پٲٹھۍ۔ سوشل میٖڈیاہَس پٮ۪ٹھ یُتھ یہِ فوٹو گوٚو وایرل، سٲری لُکھ گٔے پریشان، یعنی أمِس تہِ کوٚرکھا خانٛدر۔ اصلی کھوٚت لونڈن یِہوٚے ضد کہِ أمِس کوٚرُکھ خانٛدر، اَسہِ روٗز اَتی۔ کیٛاہ یہِ چھا پوٚز فیاض سکارپیوَس کوٚرُکھ خانٛدر؟ چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ، اگر فیاض سکارپیو باتھ روٗم تہِ نیرِ، تتہِ تہِ بنایہِ سُہ کینٛہہ ویڈیو، سُہ تہِ گژھِ وایرل۔ کیازِ کہِ فیاض صٲب چھِ کشمیٖرس منٛز آز ٹرینڈنگ چلان۔ لُکھ چھِ وایرل گژھنہٕ خٲطرٕ کینٛہہ تہِ کران، مگر فیاض سکارپیو معموٗلی پکان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ سُہ گژھان وایرل۔ اگر فیاض سکارپیون ٲسہٕ منٛز نیرِ یہِ شبد، آہا، یور گژھِ یُن، سُہ گژھِ ہا سوشل میٖڈیاہس پٮ۪ٹھ وایرل۔ چلو دوستو، أسۍ چھِ یتھ بارس منٛز کتھ کرن وٲلۍ، یعنی یہِ چھا پوٚز فیاض سکارپیوس کوٚر خانٛدر؟ چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ، اگر فیاض صٲب کُنہِ دُکانس کُن گژھِ، چیٖز انہِ، تِم چھِ ضروٗری تٔمِس فریَس منٛز دِوان چیٖز، بیٚیہِ تُلان تٔمِس سۭتۍ فوٹو۔ یِتھے پٲٹھۍ چھُ اوسمُت فیاض سکارپیو گوٚمُت أکِس دُکانس پٮ۪ٹھ، یعنی شیروانی وٲلِس نِش۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، زیادٕ چھِ کٕنان شیروانی نٲیِد۔ اَمیُک مطلب گوٚو، یہِ آسہِ ہے نٲیِد دُکانس پٮ۪ٹھ گوٚمُت، تِمو لوگُکھ أمِس شیروانی اصل پٲٹھۍ دستار وستار، ترٛووُکھ سوشل میٖڈیاہس پٮ۪ٹھ۔ باقی چھُنہٕ یہِ کِہیٖنۍ، یعنی تٔمِس کوٚرُکھ نہٕ خانٛدر کِہیٖنۍ، مگر تٔمِس آسہِ ہے واریاہ شوق، فیاض صٲبس تہِ آسہِ شوق، بہٕ تہِ کرٕ خانٛدر، مگر تٔمِس کوٚرُکھ نہٕ خانٛدر کِہیٖنۍ۔ باقی دوستو، امہِ برونٛٹھ بنایے مےٚ اکھ ویڈیو فیاض سکارپیوس پٮ۪ٹھ۔ مےٚ اوس نہٕ کانٛہہ تہِ ہیٹ تٔمِس سۭتۍ، نہ چھِ مےٚ تٔمِس سۭتۍ کانٛہہ ضد۔ مےٚ اوس صرف لُکن نِش کینٛہہ میسیج واتناوٕنۍ۔ پتہٕ ووٚنُکھ کمنٹن منٛز کہِ ژےٚ چھِ أمِس سۭتۍ ضد، یہِ چھِ وایرل، توے۔ مےٚ چھِنہٕ تٔمِس سۭتۍ کانٛہہ تہِ ضد۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔